شُرٮ۪و آداب. أزیُک سون عنوان چھُ دگا باز شال. تۄہہِ چھوا پاے دگا باز کٔمِس چھِ وَنان؟ کٔمِس کٔمِس چھےٚ تۄہہِ منٛز پَتہ کہِ دگا باز کٔمِس چھِ أسۍ وَنان؟ شاباش. آ، دگا باز چھِ أسۍ وَنان دھوکہٕ دِنہٕ وٲلِس، یعنی یُس کٲنٛسہِ دھوکہٕ چھُ دِوان تٔمِس چھِ أسۍ وَنان دگا باز. تہٕ اَسہِ پَزِ نہٕ زٕہٕنۍ تہِ کٲنٛسہِ دھوکہٕ دیُن، دَپان اَگر أسۍ کٲنٛسہِ دھوکہٕ دِمو سُہ چھُ تٔمِس پانسٕے نۄقصان واتان. اَسہِ پَزِ ہمیشہٕ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ رُت سونٛچُن، رُت کانٛچھُن، یعنی یَژھُن. کانٛچھُن مطلب کیٛاہ گوٚو؟ یَژھُن. تہٕ خۄدا صٲب تہِ چھُ تٔمِس سۭتۍ ہمیشہٕ رُتُے کران. اَتھ چھِ وَنان نیکی کَرو تہٕ دٔریاو مےٚ ڈالو. یعنی اَسہِ پَزِ ہمیشہٕ اَگرے اورٕ کانٛہہ بُرٕ تہِ آسہِ کران، اگر اورٕ کانٛہہ دھوکہٕ تہِ، مگر یورٕ گژھِ تٔمِس سۭتۍ رُتُے کرُن. أزِچ یۄس سٲنۍ دٔلیٖل چھےٚ، اتھ منٛز چھِ ژور کِردار. کیاہ کیاہ چھُ؟ اکھ چھُ روٗسۍ کٔٹ، دوٚیِم چھُ شال، ترٛیٚیِم چھُ گروٗس، تہٕ ژوٗرِم چھُ کاہ. روٗسۍ کٔٹ چھِ أسۍ وَنان ہانٛگٕل سٕنٛدِس مادَس، یعنی ہِرن، مِنِمَر. تہٕ شال گوٚو اِنگلِش پٲٹھۍ جکال تہِ چھِ أسۍ وَنان، گیٖدر تہِ چھِس وَنان، سیار. تہٕ پَتہٕ گوٚو گروٗس. گروٗس چھِ أسۍ وَنان زٔمیٖندار، یعنی ییٚمِس دانہِ چھُ وَوان، ییٚمِس زٔمیٖن چھُ آسان، فارمَر یَتھ وَنو أسۍ انٛگریٖز پٲٹھۍ. تہٕ بیٛاکھ گوٚو کاو. کاو چھو تۄہہِ پَیی، ییٚمِس أسۍ وَنان چھِ کرو. یِمے ژۄنوَے کِردار چھِ یَتھ دٔلیٖلہِ منٛز. وۄنۍ وٕچھو أسۍ یِم مُشکِل الفاظ کیٛاہ کیٛاہ چھِ، گۄڈٕ وَنو بہٕ تۄہہِ یِمَن ہُنٛد مان. روٗسۍ کٔٹ، روٗسۍ کٔٹ چھِ أسۍ وَنان ہانٛگٕل سٕنٛدۍ مادٕ، یعنی مِنِمَر. آنٛکار گوٚو اِقرار کَرُن. یارٕز گوٚو دوستی، یارانہٕ، فرٛینٛڈشِپ. گُتُل گوٚو واریاہ، یا وَنو أسۍ زیادٕ، سٮ۪ٹھاہ زیادٕ. دگا باز، یُس اَسہِ گۄڈَے ووٚنو تۄہہِ، یُس کٲنٛسہِ دھوکہٕ دِوان چھُ. مۄنٛگڈار، مۄنٛگڈار چھِ أسۍ تَتھ وَنان یَتھ منٛز نہٕ دانہِ وۄپدان چھُ کیٚنٛہہ، بٔلکہِ چھُ اَتھ منٛز آسان گاسہٕ، مَکٲے، تہٕ بیٚیہِ چھُ آسان اَتھ منٛز مۄنٛگ. وۄنۍ وٕچھو أسۍ دٔلیٖل کیٛاہ چھُ وَنان. شالَن مون روٗسۍ کَچہِ، مےٚ سۭتۍ لاکھٕ یارا. دَپان شال چھُ روٗسۍ کٔچ وَنان، ہے روٗسۍ کٔچی، مےٚ سۭتۍ لاکھٕے دوستان. روٗسۍ کٔچ ووٚننَس، کیازِ؟ أمۍ ووٚنَس یورٕ، ژٕ چھَکھ مےٚ خۄش کران. شال ووٚتھُس، کیازِ کہِ مےٚ چھَکھ ژٕ خۄش کران، ژٕ چھَکھ مےٚ واریاہ پَسنٛد. نَبَن نہ، اَگرے مےٚ غفلت گژھِ ژٕ مارکھ مےٚ. نَبَن نہ، اَگرے مےٚ زانٛہہ غفلت مطلب گوٚو لاپَروٲیی، اَگرے بہٕ زانٛہہ کٲلۍ آیَس ژٕ یِکھ مےٚ تہٕ کھیٚہَم تہٕ مۄکلیو نہ، اس لیے لاگے نہٕ بہٕ ژےٚ سۭتۍ دوستانہٕ کیٚنٛہہ، ژٕ ہیٚکَکھ مےٚ کُنہِ وِز تہِ کھٮ۪تھ. شالَن کوٚرُس وعدٕ، ژِتھی کھٮ۪مہٕ نہٕ بہٕ زانٛہہ تہِ ماز. شال چھُ أمِس وعدٕ کران، یعنی بروسہٕ چھُس دِوان، تَتہِ چھُس بہٕ نے کھٮ۪مہٕ نہٕ ژِتھی زانٛہہ تہِ ماز. ییٚلہِ تہِ ژٕ مےٚ سۭتۍ آسکھ آسان، بہٕ آسہٕ ہمیشہٕ کھٮ۪وان تَمہِ وِزِ گاسے یوت. ٲخٕر تہٕ لوگُکھ یارا. تہٕ وۄنۍ کیاہ کوٚر یِمو دۄشوے؟ لوگُکھ پانہٕ ؤنۍ دوستان، کیازِ کہِ وۄنۍ روٗس کٔژ تہِ گٔیے لالٕچ. دوٚپُن چلو، أمۍ مون مےٚ تہٕ وۄنۍ لاگہٕ بہٕ تہِ أمِس سۭتۍ دوستان. اَکہِ دۄہ پھُتنَس شالَن، مےٚ وُچھ أکِس جایہِ مۄنٛگڈار، اَگرے یِکھ گُتُل گاسہٕ تہٕ مۄنٛگ کھٮ۪مو. أمِس چھُ شال یِوان، دَپان چھُس تُہۍ روٗس کٔچی، ژےٚ چھے پَتہ مےٚ وُچھ أکِس جایہِ مۄنٛگڈار، تَتے چھُ گُتُل، واریاہ مۄنٛگ تہٕ گاسہٕ، اَگرے ژٕ تہِ مےٚ سۭتۍ یِکھ أسۍ دۄنوَے کھٮ۪مو، گاسہٕ کھٮ۪مو، مۄنٛگ کھٮ۪مو، تَتے چھُ واریاہ زیادٕ. روٗس کَچہِ تہِ لوٚگ نہٕ چارے تہٕ درٛایہِ شالَس پَتہٕ پَتہٕ. وۄنۍ گٔے أمِس تہِ لالٕچ، یٔڈن لالٕچ گٔیَس تہٕ دوٚپُن چلو ٹھیٖک چھُ، تہٕ کٔمِس پَتہٕ پَتہٕ درٛایہِ وۄنۍ یہِ شالَس سۭتۍ. دۄنوَے وٲتۍ مۄنٛگڈارَس منٛز. شالَس ٲس خبر زِ گریٖس چھُ اَتہِ زال وَہرٲوِتھ تھوومُت، تہٕ روٗس کَچہِ گٔے زالَس منٛز زنٛگ بنٛد. کِتھُے یِم دۄنوَے چھِ واتان اور، کوٚت چھِ واتان یِم دۄنوَے؟ مۄنٛگڈارَس منٛز. شالَس ٲس خبر، أمِس چھِ آسان پاے کہِ یُس یہِ گروٗس چھُ، أمے چھُ اَتہِ تھوٚمُت زال وَہرٲوِتھ. زال کَتھ چھِ أسۍ وَنان؟ نیٹ، یس. تہٕ أمۍ چھُ یہِ تھوٚمُت اَتہِ وَہرٲوِتھ. یہِ اوس وۄنۍ سونٛچان کہِ أمِس گژھِ اَتھ منٛز زنٛگ بنٛد تہٕ پَتہٕ بیٚہمہٕ بہٕ تہٕ کھٮ۪مہٕ أمۍ سُنٛد ماز. یہِ اوس یہِ پانسٕے سۭتۍ سونٛچا کران. شال ژوٚل تہٕ بیوٗٹھ دۄسہِ ژھایہِ، سونٛچان اوس زِ روٗسۍ کٔٹ مَرِ تہٕ شوٹھ کھے تَس سُنٛد ماز. أمِس اوس یقیٖن کہِ یُتھُے یہِ مَرِ، یہِ بیوٗٹھ پانَس کَتھ پان دۄس کَتھ چھِ أسۍ وَنان دیوارَس ژھایہِ، یعنی دیوارَس روٗد یہِ دۄہ. أمۍ تھوٚو پَنُن پان سایڈَس کہِ یہِ چھُ وٕچھان گروٗس کِتھ کٔنۍ مارِ أمِس، یہِ مَرِ تہٕ بہٕ کھٮ۪مہٕ أمۍ سُنٛد ماز. یہِ کُس چھُ آسان سونٛچان؟ یہِ چھُ آسان یہِ شال پانسٕے أنٛدرٕ کِنۍ پانَس خیٲلی پَلاو بَناوان کہِ یہِ کر مَرِ ہا تہٕ بہٕ کھٮ۪مہٕ أمۍ سُنٛد ماز. اکھ کاو اوس مۄنٛگ کھٮ۪وان. روٗس کٔچ ووٚن کاوَس، کاوٕ کاکا، مےٚ کر تہٕ مدد. کاوَن ووٚنُس، لاگ موٗد. دَپان یُتھُے روٗس کٔچ پھسے وۄنۍ بِچٲر اَتھ زالَس منٛز، أمۍ وُچھ أتی پٮ۪ٹھ اکھ کاو وٕچھُن مۄنٛگ کھٮ۪وان. کاوٕ کاکا،
کاو کاکا مےٚ کر تا مدد. کٔمِس چھےٚ یہِ وَنان روٗس کٔر مےٚ کر مدد؟ کاوَس. کاو چھُس وَنان ژٕ لاگی موٗمٕژ, یعنی ژٕ لاگ ڈراما, زان تہِ چھَکھ ژٕ موٗمٕژ. یُتھُے یہِ چھےٚ لاگان گریٖس وٕچھ روٗس کٔر زالَس منٛز موٗمٕژ, زال ووٚٹُن تہٕ درٛاو گرٕ کُن. یُتھُے یہِ گروٗس چھُ یِوان تہٕ یہِ کیاہ چھےٚ لاگان روٗس کٔر؟ یہِ چھےٚ لاگان ناٹک. کَمیُک ناٹک چھےٚ لاگان؟ مرنُک. تہٕ گریٖس تہِ چھِ باسان یہِ چھےٚ موٗمٕژ. یہِ چھُ یِوان تہٕ وَٹان چھُ یہِ زال تہٕ نیران چھُ یہِ گرٕ کُن. روٗس کٔٹ ؤژھ تھوٚد تہٕ ژٔج. یُتھُے یہِ چھےٚ وٕچھان گریٖسا درٛاو, یہِ چھےٚ وۄتھان تھوٚد تہٕ ہیٚوان چھےٚ ژَلُن. شال تہِ درٛاس پَتہٕ پَتہٕ. وۄنۍ چھُ یِوان شال تہٕ أمِس پَتہٕ پَتہٕ. کیاہ لاگہِ ہیٚوان بیٚیہِ أمِس سۭتۍ نَقلی دوستان؟ گریٖس چلو بوٚڑ ڈَنڈٕ روٗس کَچھ کُن. ہُپٲرۍ چھےٚ پیٚوان گریٖسِس تہِ نظر کہِ روٗس کٔر نہ ٲس نہٕ موٗمٕژ کیٚنٛہہ, یہِ چھےٚ زِندَے. یہِ چھُ تُلان ڈَنڈٕ, لگاوان چھُ أمِس, مگر سُہ بیوٗٹھ شالَس. مگر أمِس پَتہٕ پَتہٕ کُس چھُ آسان پَکان؟ شال. یُس یہِ ڈَنڈٕ چھُ آسان یہِ چھُ یِوان أمسٕے شالَس. روٗس کٔر بَچے تہٕ شال موٗد, یعنی ڈَنڈٕ کٔمِس چھُ یِوان؟ شالَس. گوٚو شالَن ہیٚچھو أمِس دھوکہٕ دیُن, مگر سُہ موٗد پانے. روٗس کٔر چھِ بَچان تہٕ شال چھُ مَران. وۄنۍ کیاہ توٚروٗ تۄہہِ اَمہِ دٔلیٖل نِش فِکرِ؟ اَسہِ آو سَمجھ اَسہِ پَزِ نہٕ کٲنٛسہِ تہِ زِندگی منٛز دھوکہٕ دیُن. اَسہِ پَزِ ہمیشہ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ رُت کانچُن, رُت برتاو کَرُن, ہر کٲنٛسہِ خٲطرٕ رُتُے سونٛچُن. خۄدا صٲب چھُ ہمیشہ اَسہِ سۭتۍ پَتہٕ رُتُے کَران. اگر أسۍ کٲنٛسہِ دھوکہٕ دیُن یَژھو, خۄدا صٲبَن چھُ آسان اَسہِ خٲطرٕ تہِ کیٚنٛہہ نَتہٕ کیٚنٛہہ بُرٕ, یعنی سُہ چھُ اَسہِ پانسٕے بَکار یِوان. اِسلیے پَزِ ہمیشہ اَسہِ پانہٕ ؤنۍ تہِ رُت برتاو کَرُن, رُت کانچُن, رُت سونٛچُن. سُے چھُ اَسہِ خٲطرٕ جان.